ہے، بُنِل ہا چھُ کران گاڈٕ، ہے۔ مےٚ کر، یہِ چھِ گژھان، یہِ چھِ گوٚبُر۔ ہے، ژےٚ کٔمِس، ہے، ژےٚ مےٚ باسان دیُتمُت، ہے، بہٕ ژےٚ تباہی برباد ژھُنُس کٔرِتھ۔ ہے، گٲڑۍ کر بنٛد، ہے۔ ہے، وٕچھو، بہٕ تہِ آو کُل۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ہے، یہِ چھِ یپٲرۍ دۄب آسان، اَوَے ژٕ مہٕ ورگاو۔ پروردگارا، یِمن شُرٮ۪ن کُس یِم لاسنہٕ دِوان، ہے؟ نہ، مےٚ چھُ ہے، کیٛاہ گوٚو؟ ہے، پہاڑا، ہے، بہٕ کیٛاہ کٔنۍ، ہے، کٔنۍ، ہے، کٔنۍ کیٛاہ کَرِ؟ ہے، ژٕ کر ژھۄپہٕ، ژٕ کر ژھۄپہٕ، ہے، کھوژ ما ژٕ، ژٕ کر ژھۄپہٕ، ژٕ کر ژھۄپہٕ۔ ہے، بہٕ چھُس لۄکُٹ وُنہِ، ہے۔ ہے، لۄکُٹ ہا چھُکھ، ژےٚ چھی مَرُن آز تہِ تہٕ پَگاہ تہِ۔ ہے، کیٛاہ گوٚو؟ ہے، کر ژھۄپہٕ، کُلہٕ بُڈا۔ ہے، سوال کیٛاہ چھُ وَنان، ترٛیش ہے، کیٛاہ گوٚو؟ سانہِ منٛز باس۔ ہے، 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 وَنیومَے نا۔ ہے، وَنیومَے نا، وَنیومَے نا۔ اَسہِ تہِ ہے ڈَکَس ما لوٚگُے۔ ہے، لوٚگ نا، نہ کیٛاہ کوٚر؟ ہے، بہٕ حظ چھُس دَپان، یِمَن شُرٮ۪ن کُس چھُ لاسنہٕ دِوان؟ تَتھ ژٕ ووتُکھ مےٚ أتھۍ پٮ۪ٹھ لاسنہِ پَتہٕ، بیٚہہ اَتہِ۔ ہے، گژھِ آسُن۔ ہے، یہِ گوٚو غلط۔ ہے، مےٚ ترٛاو تھا بۄنٕے۔ تَتھ ژٕ کَتھ وَسَکھ بۄن؟ بیٚہہ أتی، بیٚہہ أتی، ہے، بُڈا۔ بۄن ہا وَسہٕ۔ ہے، مےٚ ییٚمۍ کمبر پھُٹرایو۔ کمبر کتھ پھُٹرٲومے؟ پکھ وَلہٕ ژَنہِ بہٕ گاس پرٛٲنِس زٔمیٖنَس پٮ۪ٹھ۔ ہے، ژٕ وَن ژۄبا۔ وَن۔ او، دوٚپ مےٚ، تو، مےٚ کوٚت اوٚنتھَتھ ژےٚ یوٗپور؟ ہتا بُڈا، ژےٚ چھے نہٕ پَیی، ییٚتہِ اوسُے ماجہِ ہُنٛد زٔمیٖن، پَکھ مےٚ سۭتۍ۔ ماجہِ ہُنٛد اوس یہِ ژےٚ کِنہٕ مےٚ؟ ہتا ژےٚ ہا میون کَتھ، سُہ کھٮ۪مَے نا بہٕ ژےٚ وۄنۍ، ییٚلہِ ژٕ مَرَکھ جلدی وۄنۍ۔ ہتا کیٛاہ گوٚو؟ مےٚ ہا یہِ لوٚگُس پَتہٕ، مَرنَس لوٚگُس پَتہٕ۔ اے، بوٗز، کِنہٕ نہ؟ پَکھ یَپٲرۍ۔ پَکھ، پَکھ، مہ سا۔ کیٛاہ؟ وۄنۍ کوٗتاہ بیٚیہِ سا کوٗت دوٗر پَکُن اَسہِ؟ اَسہِ حظ چھُ پَکُن تھوڑا دوٗر۔ ییٖتِس کالَس ژےٚ زنٛگہٕ پھٕٹنَے، بُڈا۔ ہے، بہٕ ہے موٗدُس۔ او، بہٕ ہے کَرٕ ژےٚ موٗدُس۔ دوٚپمَے، مےٚ وَن ژٕ اَکھ کَتھ۔ وَن۔ دٮ۪د چھا زِندَے؟ تَے دٮ۪د تہِ مَرُن تہٕ ژٕ مَرُن تٔمِس سۭتۍ۔ وۄنۍ چھُسا دٮ۪د زِندَے؟ اَسہِ کوٚت پَکُن؟ وۄنۍ چھا بیٚیہِ پَکُن؟ اَہَن، نَتہٕ کیٛاہ چھُے کَرُن؟ سا۔ وۄنۍ چھُ ہور تام پَکُن، ہور تام تہٕ بَس، یوٗتاہ ژےٚ زانُن چھُے۔ ہے، مےٚ وَن تَس اَکھ کَتھ۔ وَن سا۔ مےٚ اوسا یُس لوٚگمُت؟ ہاں؟ مےٚ اوسا یُس لوٚگمُت؟ لوٚگمُت؟ مےٚ اوس ژوٗنٛٹھ، ژوٗنٛٹھ۔ تہٕ مےٚ دوٚپ، پھُٹیو لنٛگ۔ مےٚ دوٚپ، ژٕ چھُکھ وَنان، مےٚ اوسا یوٗت لوٚگمُت۔ ہے، اَہَن، ژوٗنٛٹھۍ لٔگۍ زٕ ترٛےٚ پانٛژھ 10، تِم وٲلۍ۔ ہے، ژٕ ہا چھُکھ پَنُن سبق وَنان، سورُے کیٛاہ اوسُس وَنان، ہے؟ ہے، ژےٚ بہٕ آز ختم کَرہوتھ۔ ہے، یہِ اوسُس دَپان، ہے، یہِ کیٛاہ اوسُس پَکان؟ پَکھ سیوٚد۔ پَکھ سیوٚد۔ ہے، کیٛاہ، ہُہ ما چھُ ہُہ مکانَس سُے باسان ہُہ تہٕ ہُہ؟ ہو، کیٛاہ ہو، کیٛاہ ہو، ہو۔ او، یہِ اوسُس بَڑٕ یہِ بنٛگلٕے ہُہ پَتہٕ اوٚنمُت۔ ہے، نَتہٕ ژےٚ کیٛاہ گوٚے؟ ہاں، پَکھ۔ یہِ چھا چونُے سورُے باغ؟ نہ، یہِ چھُ سورُے میون باغ۔ ہے، دوٚپمَے، عامر صٲب، یہِ کُس کُل گوٚو ییٚتٮ۪تھ؟ یہِ گوٚو ڈوٗنۍ کُل۔ ڈوٗنۍ کُل ہا؟ مےٚ وَن تہٕ اَکھ کَتھ، اَتھ ما چھِ بادام لَگان؟ تۄہہِ کیٛاہ ہو گٔے؟ بادام کَتہِ لَگان؟ اَتھ لَگان ڈوٗنۍ۔ ڈوٗنۍ ہا؟ اچھا، یہِ وَن تہٕ مےٚ اَکھ کَتھ، ترٛیلہٕ تہِ کھَسنَس؟ تَتہِ ترٛیلہٕ کَتہِ کھَسنَس؟ مےٚ وَنیو ڈاکٹر صٲبَن بادام کھیٚیہِ تہٕ بیٚیہِ کھیٚیہِ ترٛیلہٕ۔ تَتہِ چھا کھٮ۪نَس بہٕ کَنہِ پَکہٕ۔ وَن سا کیٛاہ دٔلیٖل؟ ہے، یہِ کیٛاہ چھُ؟ یہِ چھا مکان؟ عامر صٲبا، یہِ چھا میون مکان؟ اَہَن، یہِ چھُ چون مکان۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مےٚ اوس 60 پورٕ بنگلہٕ بنوومُت، ہاے موج تَن عزت ہے۔ تَس آسُن مےٚ کٕنِتھ۔ ہاں؟ ہاں؟ کیٛاہ چھُ؟ اَدٕ؟ کٕنِتھ ہا؟ تہ بابا موٗد۔ تہ کَتھ ہا؟ ٹوٹھ ہا موٗد۔ آے میٛانہِ خۄدایہِ۔ آے میٛانہِ خۄدایہِ۔ ٹوٹھ ہا موٗد۔ ٹوٹھ موٗد۔ ٹاٹا میٛانہِ وٲفی ٹاٹا۔